بیٚنہِ، اَسہِ چھُ مدیٖنہٕ ترٛاوُن۔ دپان جناب زینب گٔیہِ پننٮ۪ن دردِلن سکھراونہِ، مگر جناب حسین گوٚو پانہٕ بیمار فاطمہ سٕنٛدِس حُجرس منٛز۔ فاطمہ، کورِ یُتھ نہٕ ژٕ سکھرکھ۔ بابا، بہٕ کیازِ سکھرٕ نہٕ؟ کورِ ژٕ چھَہم بیمار۔ بابا، کیٛاہ بیمار چھُنہ سفر ہٮ۪کان کٔرِتھ؟ نہ کورِ، ژٕ ہٮ۪ککھ نہٕ سفر کٔرِتھ۔ بابا، مےٚ وَن تہٕ کیٛاہ میٲنِس علی اکبرس تہِ چھا گژھُن؟ کورِ، علی اکبرس تہِ چھُ گژھُن۔ بابا، بہٕ کس نِش روزے؟ بہٕ چھُس نہٕ علی اکبرس سوا روزٲنی۔ کوٗر، ییٚلہِ ژٕ ٹھیٖک گژھان، بہٕ سوزنَے علی اکبر۔ زٲتۍ ٲس تٔمۍ خۄدا سلامت، أمۍ تہِ پوٚوُم یاد۔ قٲفلہٕ گژھان نیٖرِتھ۔ اَتھ قٲفلَس منٛز گژھان 5 رٮ۪تھ تہٕ 8 دۄہ۔ اَتھ دورانَس منٛز چھِ زٕ عیٖدٕ یِوان۔ دَپان کورِ چھِ آسان وٮ۪سہٕ، لٔڑکَس چھِ آسان دوس۔ دَپان یِم کورِ آیہِ أمِس سُگراہَس نِش، "سُگرا، آزے عیٖد چھِ، ژےٚ کیٛازِ چھِتھ نہٕ نٔے جامہٕ لٲگمٕتۍ؟" جامہٕ چھُ سُوان بابہٕ، مےٚ چھُ بابہٕ گوٚمُت سفرَس۔ فاطمہ، اَسہِ وَن تہٕ عیٖدیان کوتاہ چھُے آمُت؟ عیٖدیان چھُ دِوان بوے، مےٚ چھُ بوے علی اکبر تہِ سفرَس گوٚمُت۔ تحقیٖق دُنیاہَس، تحقیٖق۔ اَسہِ تہِ اگر چھِنہ کُنہِ جایہِ دوٗر گامَس کوٗر لگان، پَتہٕ زَن گژھِ نہٕ مول أمِس نِش 10 دۄہَن، 15 دۄہَن۔ دَپان یہِ کوٗر چھِ آسان وَتَن وٕچھان۔ پَتہٕ ییٚلہِ پنٛنِس علاقہٕ کِس نفرَس وٕچھان، دَپان چھِس، "ژےٚ ما چھے پَتہ یہِ میون مالیُن چھا ٹھیٖک؟" دَپان سُگرا چھِ پرٛٮ۪تھ کٲنٛسہِ پرٛژھان، "مےٚ ؤنۍ تو میون علی اکبر چھا ٹھیٖک؟" اُمہِ سلمہ بٔج دٮ۪د آیہِ، دوٚپنَس، "کورِ، أسۍ چھِ خاندانِ رسالت، اَسہِ پَزِ نہٕ ژُوٕتِس پٮ۪ٹھ بِہُن۔" دوٚپنَس، "بٔج دٮ۪د، یَس بوے روومُت آسہِ، تَس کیٛاہ کَرِ ژُوت؟ یَس بوے مالیُن درٛامُت آسہِ، تَس کیٛاہ کَرِ ژُوت؟" دَپان مدیٖنہٕ کِس ژُوتِس پٮ۪ٹھ ٲس سُگرا وَدان۔ أمۍ وُچھ اَکھ قٲصِد یِوان، یہِ قٲصِد آو أمۍ سٕے کورِ نِش۔ دوٚپنَس، "کورِ، ژٕ کیٛازِ چھَکھ یَتھ ژُوتِس پٮ۪ٹھ بِہِتھ؟" دوٚپنَس، "مےٚ چھُ گوٚمُت بابہٕ سفرَس۔" "اے سوارِ، ژےٚ کوٚت چھُے گژھُن؟" دوٚپنَس، "مےٚ چھُ گژھُن کربلا۔" دوٚپنَس، "تیٚلہِ کَرَکھ نا اَکھ چیٖز، بہٕ دِمَے خط، یہِ دِکھ میٛٲنِس بابَس۔" دَپان یُتھُے قاصدَن خط روٚٹ، قاصد درٛاو، قاصد ووت تَمہِ دۄہ کربلا، ییٚمہِ دۄہ علی اکبرن ٲس لَر ترٛٲومٕژ۔ یُتھُے جناب حسینُن خط روٚٹ، یہِ مُژرووُن، یہِ وُچھُن سُگرا سُنٛد خط۔ جناب حسین درٛاو بدنہِ علی اکبرس نِش۔ "اکبر، فاطمہن چھُے خط سوٗزمُت، وَلہٕ بوز یتھ خطس کیٛاہ چھُ لیٖکھِتھ، یی آسہِ نہٕ لیوٗکھمُت۔" بیمار سُگرا ودان ٲس تنہا، اکبر، ژٕ کون چھُکھ یِوان؟ کُنی خبرا وۄنۍ شاہ اکبرس، بیٚنہِ چھے بایو وطنٕے وٕچھان۔ مےٚ دَپیو بابس، بہٕ تہِ سۭتۍ یِمَے۔ ژھایہِ روٗزِتھ بٲے جانا بہٕ وٕچھے۔ خۄدایا، بٲے دود بیٚنہِ نٕے طوٗفان۔ اکبرا، ژٕ کون چھُکھ یِوان؟ دِ سا گوٚبرِ مےٚ خاک۔ بہٕ ہسا وَدٕ أمِس سُگراہَس سۭتۍ۔ مےٚ دَپیو بابس، بہٕ تہِ سۭتۍ یِمَے۔ ژھایہِ روٗزِتھ بٲے جانَس بہٕ وٕچھے۔ خۄدایا، بٲے دود بیٚنہِ نٕے۔ چھُنہٕ کانٛہہ مُسافِرن بَرمٕژ راوان۔ اکبرا، ژٕ کون چھُکھ یِوان؟ خدایا، شفیعن مہ یِہوٚے بیمار۔ یِمو بیمارو التماس دعا۔ خدایا، تِمن بیمارن بخش شفایہِ کاملہ عطا۔ اگر یتھ مجلس منٛز کانٛہہ بیمار، تِمن بیمارن بخش شفایہِ کاملہ عطا۔ صاحبِ نظرن کٔرۍ نیاز قبوٗل۔ معٲفی منٛگان آغہٕ صٲبس، کیازِ کہِ فرمٲیش اکھ چھم ضروٗری پرٕنۍ۔ زُو ونہٕ بہٕ آغہٕ صٲبنٮ۪ن پادن، ییٚمہِ ساتہٕ أمۍ ووٚن جنابِ زینبُن رُتبہٕ کیٛاہ اوس۔ علامہ شہید موسوی نقوی صٲب لیکھان، دپان، زٕ مُلاقات گٔے جنابِ زینبس سٮ۪ٹھاہ سخ۔ یُتھُے زایہِ، چشمانِ مُبارک ٲس نہٕ مٕژراوان کِہیٖنۍ۔ جد چھَس وَنان، زینب، ترٛاو چشمہٕ یَلہٕ، بہٕ چھَسَے دٮ۪د حضرت فاطمہ زہرا۔ کِہیٖنۍ چھَنہٕ مٕژراوان۔ بابا علی مرتضیٰ چھُس وَنان، زینب، بھائی بابہٕ چھُسَے، ترٛاو چشمہٕ یَلہٕ، کِہیٖنۍ چھَنہٕ مٕژراوان۔ جنابِ زہرا وَنان، تُہۍ کٔرِو حُسینَس آلو۔ یُتھُے جنابِ حُسین یِوان، بازوی مُبارک داران، زینب، وَلہٕ بوے حُسین لوٚگُے قۄربان۔ وَلہٕ مےٚ۔ دَپان جنابِ زینبن تُج وُپھ، ترٛٲوٕن جنابِ حُسین سٕنٛدِ کۄچھِ منٛز۔ زینب، ترٛاو چشمہٕ یَلہٕ۔ کِہیٖنۍ چھَنہٕ مٕژراوان جنابِ زینب چشمہٕ۔ میون تحقیٖق، کیٛاہ تام حُسینن ووٚن جنابِ زینبس کنس تل کیٛاہ تامَتھ۔ یی آسہِ نہٕ زینب، ژےٚ چھُے مےٚ سۭتۍ شام گژھُن۔ دَپان جنابِ زینبس آیہِ آواز، میانہِ حُسین، ژٕ چھُکھ مےٚ وَنان چشمہٕ ترٛاو یَلہٕ، بہٕ ہسا ترٛاوے چشمہٕ یَلہٕ، مگر اکھ وعدٕ کر مےٚ سۭتۍ۔ اورٕ ودان حُسین، یورٕ ودان جنابِ زینب۔ یہِ گوٚو اکھ مُلاقات۔ بیٛاکھ مُلاقات، ییٚمہِ ساتہٕ دوٚپہس زینب، وَلہٕ وٕچھُن بوے حُسین کِتھ پٲٹھۍ چھُ اَتھ نیزس پٮ۪ٹھ شوٗبان۔ یُتھُے جنابِ زینب اَتھ نیزس نِش وٲژ، دوٚپنس، میانہِ حُسینہٕ، لٔجی زینب قۄربان، وَلہٕ سُہ وعدٕ کرکھ نا یاد، یُس وعدٕ مےٚ سۭتۍ کوٚرمُت چھُتھ۔ دَپان جنابِ حُسینن ترٛایہِ کینٛژن سیکنڈن چشمانِ مُبارک وا، بیٚیہِ کرن بنٛد۔ دوٚپنس، باے، ژٕ کیٛازِ چھُکھ ودان؟ دوٚپنس، زینب، اَمہِ خٲطرٕ چھُس ودان، ژٕ چھَہُن بے رِدا۔ دوٚپنس، مے بٲے ماجہِ تمام گوٚو، ییٚلہِ مےٚ صبر کوٚر، ژےٚ کیٛازِ کوٚرُتھ نہٕ؟ دَپان جنابِ حُسین چھِ دارِ دارِ اوٚش ترٛاوان۔ دَپان جنابِ زینب چھُس وَنان، بایہِ، أکِس کَتھِ وَن مےٚ جواب۔ ییٚلہِ بیٚنٮ۪ن چھے مُہِم آسان، تِم چھے مالِیُن گژھان۔ میانہِ حُسین، بہٕ کَتھ مالِنِس گژھے؟ بہٕ وَدٕ مدیٖنہٕ کِس مالِنِس، کِنہٕ وَدٕ کربلہٕ کِس مالِنِس؟ میانہِ حُسین، وَلہٕ بوز مےٚ کیٛاہ کیٛاہ گُزریوے۔ بویی آسان بیٚنہِ سان، بہٕ وَدٕ بایو زنجیرن ژھان۔ پروتن ترٛاوتھس ییٚتہِ کس باے۔ بہٕ وَدٕ بایو زنجیرن ژھان۔ ییٚلہِ بیٚنہِ بایو مہمان یِوان، گژھان چھِ مالُن تَتہِ باوان۔ ژٕ وَن تَم بایو، بہٕ گژھٕ کَتھ جایہِ؟ بایو، بہٕ گژھٕ ہا مالِنہِ گرس، تتہِ بایہِ لٔجمٕژ چھا کلہٕ برس، تتہِ کوٗمے بایو برمٕژ راے۔ بہٕ وَدٕ بایو زنجیرن ژھاے۔ ژٕ کیٛازِ چھُکھ بایو اوٚش ترٛاوان؟ ژےٚ ما چھُے حضرت عباس یاد پٮ۪وان؟ نتہٕ ما ودان چھُکھ سکیٖنہٕ نہِ ماے؟ وٕنکٮ۪ن بایو دٮ۪دٕ کُن آے۔ بہٕ وَدٕ بایو زنجیرن ژھاے۔ یہِ خبر ؤنۍ زیاد دورس ضروٗر، مولہِ جناب زینبان رویے سوٗر۔ وۄنۍ کو عباسس شان لل ناے، بہٕ وَدٕ بایو زنجیرن ژھاے۔ پروتن ترٛٲوتھس ییٚتہِ قصوار۔ صلی اللہ علیہ وسلم۔ صلى الله عليك يا أبا عبد الله، صلى الله عليك يا مظلوما. إلهي بحق محمد وأنت المحمود، إلهي بحق علي وأنت علي، إلهي بحق فاطمة وأنت فاطر السماوات والأرض، إلهي بحق حسن وأنت محسن، إلهي بحق حسين وأنت قديم الإحسان، الہی پروردگارا سٲنۍ یہِ ادنیٰ عزادٲری تھاو قبوٗل، یِم آبہٕ نالہٕ واتناو بر تربت حضرت سید الشہداء۔ الہی پروردگارا ثواب عزادٲری کر اَسہِ بوجہ خلوص عطا۔ الہی پروردگارا شفاعت امام حسین کر اَسہِ روزی۔ الہی پروردگارا شفاعت محمد و آل محمد کر اَسہِ روزی۔ الہی پروردگارا سون عاقبت کر ختم بخیر۔ الہی پروردگارا یِم دنیا منٛز با ایمان نیرنُک توفیق کر اَسہِ عطا۔ الہی پروردگارا یہِ جماعت رٔچھُن از ہر بلا۔ الہی پروردگارا یِم یتھ مجلس منٛز بیمار چھِ، التماس چھِ دعا کوٚرمُت چھُ، در نظر بیمار چھِ، تِمن کر شفا عاجل عطا۔ الہی پروردگارا سانٮ۪ن جسمٲنی روحٲنی دادٮ۪ن کر پننہِ لطف کرمُک دوا۔ الہی پروردگارا قرض دارن ہُنٛد قرض کر ادا۔ الہی پروردگارا سانٮ۪ن زراعتن، مکاسبن، تجارتن کر برکت۔ الہی پروردگارا سانہِ امت کٮ۪ن شٲگِردن کر علمُک نوٗر عطا۔ الہی پروردگارا أمِس تازٕ مرحوٗمس کر رحمت و مغفرت۔ الہی پروردگارا یہِ کرُن محشوٗر با محمد و آل محمد۔ الہی پروردگارا أمۍ سٕنٛدٮ۪ن ژھاوٕ ختن کر غفران۔ الہی پروردگارا حاضریٖنن ہٕنٛدٮ۪ن امواتن کر رحمت و مغفرت۔ میانٮ۪ن امواتن کر رحمت و مغفرت۔ صاحب نظر سٕنٛدٮ۪ن امواتن کر رحمت و مغفرت۔ یِم سٲری کرُکھ سٲکِن در اعلیٰ علیین۔ پننہِ نامہٕ تہٕ اکرامہٕ سۭتۍ کرُکھ مسرور۔ قبرِ تِہنٛز کر پُر نوٗر۔